السلام علیکم ورحمۃ اللہ وبرکاتہ۔ تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ دوستو اکھ وائرل ویڈیو کلپ شو، یعنی عبدالصمد ڈار، یُس زَن واریاہ دوٗرِ پٮ۪ٹھ اوسُکھ اوٚنمُت سیٖرت جانی باڈی گارڈنہِ۔ تو ویڈیو کلپ کَرٕ بہٕ تۄہہِ برٛونٛہہ کَنہِ شو۔ یہِ چھُ اکھ زبردست وائرل ویڈیو کلپ، چوٗنٛکہِ تۄہہِ آسیو پتہ عبدالصمد ڈار، یہِ چھُ واریاہ مشہوٗر۔ کَمہِ لحاظ چھُ مشہوٗر؟ یعنی أمۍ چھِ وٕنِچ تام 40 پلس باڈی حظ کھاجمٕژ۔ تو تۄہہِ برٛونٛہہ کَنہِ کَرٕ بہٕ یہِ ویڈیو کلپ تہِ شو۔ اَمہِ برٛونٛٹھ بوٗزِو تُہۍ میون ناو، مےٚ چھُ ناو راسِک، تُہۍ چھِو میانہِ چینلہِ پٮ۪ٹھ یَتھ زَن آسہِ کٲشُر بوے۔ چلو تُہۍ وٕچھِو گۄڈٕنٮ۪تھ سکریٖن پٮ۪ٹھ یہِ ویڈیو کلپ، پتہٕ کرو أسۍ اتھ متعلق مزید کتھ۔ غلام صٲب، تُہۍ وٲتِو آز سوپور، کیٛاہ چھُ باسان تۄہہِ، کَتَس ہیٚکہِ باڈی ٲسِتھ، کَپٲرۍ ہٮ۪کو أسۍ یہِ؟ 2 کِلوٗمیٖٹر بۄن بۄن، 2 کِلوٗمیٖٹر بۄن بۄن کم سے کم۔ چوٗنٛکہِ یَتھ ایریاہَس منٛز تُہۍ ٲدۍ ٲسِو، تَمہِ نٮ۪بر چھُو تُہۍ تَمہِ نٮ۪بر چھِ یِم چھِ تَمہِ نٮ۪بر درٛامٕژ، یہِ چھُنہٕ تَتھ ایریاہَس منٛز کینٛہہ۔ اچھا، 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 اچھا۔ تَتٮ۪تھ چھُ آب حظ بَڑٕ تیزر، کیٛازِ یُس یہِ اِنسان ووٹ دِوان چھُ، یہِ چھُ پٮ۪ٹھَے مَران۔ اُمید چھا تۄہہِ کہِ اِنشاء اللہ اِنشاء اللہ کھسہِ؟ چوٗنٛکہِ دوستو، اوترٕ پٮ۪ٹھ ٲس نہٕ أمۍ سٕنٛز باڈی لگان اَتھِ کینٛہہ، 6 دۄہ گٔے۔ پتہٕ اوس سوشل میڈیاہَس پٮ۪ٹھ یِوان پوسٹ کھالنہٕ کہِ عبدالصمد ڈار أنِن، یعنی یہِ چھُ اکھ فیمس، أمۍ چھِ وٕنِچ تام 40 پلس باڈی حظ کھاجمٕژ۔ یہِ چھُ وَنان، بہٕ کَرٕ کوٗشِش باڈی کھالنَس۔ تو أمِس ووٚنُکھ، ژےٚ کیٛاہ چھُے باسان، باڈی کَتَتھ آسہِ؟ یہِ چھُ وَنان، تقریٖباً آسہِ 2 کِلوٗمیٖٹر بۄن گٔمٕژ، کیٛازِکہِ اَتَتھ چھُ آب تھوڑا تیز وَسُن۔ تہٕ وۄنۍ کٔرۍزیو خۄدا صٲبَس کُن یِہوٚے دُعا کہِ أمۍ سٕنٛز باڈی گژھِ جلدی لَگٕنۍ اَتھِ، کیٛازِکہِ وٕنکیٚنَس چھُ پوٗرٕ کشمیٖر پریشان، سیٖرت جانی باڈی گژھِ اَتھِ لَگٕنۍ۔ ویڈیو بَناونُک مقصد چھُ یِہوٚے، میٛانہِ طرفہٕ چھُو تۄہہِ اَکھ میسیج، مہربٲنی کٔرِتھ پنٛنِس ایریاہَس منٛز، لوکیلٹی منٛز، چوٗنٛکہِ مےٚ ووٚن اوترٕ پٮ۪ٹھ ریگوٗلَر واریاہَن ویڈیوَن منٛز کہِ تِمَن گژھِ ہیٚلٕپ کَرٕنۍ، یعنی کانٛہہ غریٖب ما چھِ، کٲنٛسہِ ما چھِ سٲنۍ ضروٗرت، تٔمِس کَرو ہیٚلٕپ، خۄدا صٲب کَرِ اَسہِ مدد۔ بیٚیہِ اگر تۄہہِ آسیو اَتھ مُتعلِق کانٛہہ راے، کومٮ۪نٛٹ سیکشنَس منٛز ہیٚکِو تُہۍ ضروٗر ؤنِتھ۔ وۄنۍ دِیِو مےٚ اِجازت، اللہ حافظ۔